بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ I hope آپ سبھی لوگ ٹھیک ہوں گے۔ آج ہم بات کریں گے مارکیٹ اپڈیٹ کے بارے میں۔ تو اس سے پہلے آپ لوگوں سے گزارش ہے کہ مہربانی کر کے میری چینل کو سبسکرائب کیجیے۔ اگر فیس بک سے دیکھ رہے ہیں تو پیج کو فالو کیجیے۔ تو کرتے ہیں ہم شروعات، دیکھتے ہیں پہلے یہ ویڈیو۔ آز ڈِلشس حوالہٕ کتھ کرو، اکھ خوشخبری اکھ چھِ، 4 تاہس منٛز باسیٛاے 20 پٮ۪ٹھ 40 رۄپیہِ تامَتھ اُٹھاو ہیوٗ پٔتمیو دۄہو نِش۔ اگر تۄہہِ پَے چھُو کہِ پٔتمیو لَٹہِ اگر مارکیٹ حوالہٕ أسۍ کَتھ کَرہو کہِ 4 تاہ اوس گژھان 250 رۄپیہِ، 300، 310 رۄپیہِ تامَتھ۔ مگر اگر أسۍ أزکہِ حوالہٕ کَتھ کَرو، آز گوٚو سوپور فرٛوٗٹ منڈی منٛز 4 تاہ 260 پٮ۪ٹھ 260، 290، 330، 350، 370 رۄپیہِ تامَتھ۔ کُنہِ کُنہِ جایہِ آو 360 رۄپیہِ تامَتھ 4 تاہ پیچ کٕننہِ۔ اگر أسۍ 5 تاہ ڈِلشس حوالہٕ کتھ کرو، 5 تاہ گوٚو آز تہِ سوپور فرٛوٗٹ منڈی منٛز 350، 400، 440، 460، 460، 500۔ اگر أسۍ ایکسٹرا آرڈنری ڈِلشس ہٕنٛز کتھ کرو، 510 پٮ۪ٹھ 550 تامَتھ آو ڈِلشس 5 تاہ سوپور فرٛوٗٹ منڈی منٛز کٕننہِ۔ اگر أسۍ رول حوالہٕ کتھ کرو، رول آو ڈِلشس 170، 200، 230، 250، 260 رۄپیہِ تامَتھ رول پیٹہِ سوپور فرٛوٗٹ منڈی منٛز کٕننہِ۔ دوستو، اگر أسۍ امریکن حوالہٕ کتھ کرو، گۄڈٕ کرو أسۍ ڈِلشس 2 نمبرٕچ کتھ۔ ڈِلشس 2 نمبر آو 110 پٮ۪ٹھ 160 تامَتھ سوپور فرٛوٗٹ منڈی منٛز کٕننہِ۔ کانٛہہ ایکسٹرا آرڈنری اگر 2 نمبر لاٹ اوس، 2 نمبر پیٹہِ آسہِ، تِم آیہِ 160 رۄپیہِ تامَتھ، 190 تہِ کُنہِ کُنہِ جایہِ کٕننہِ۔ اگر أسۍ دوستو امریکن حوالہٕ کتھ کرو، امریکن ڈبہٕ حوالہٕ کرو أسۍ کتھ، تُہۍ چھِو زانان کہِ بنگلہ دیش گورنمنٹ طرفہٕ آو ٹیکسس منٛز کٲفی زیادٕ اضافہٕ کرنہٕ، ییٚمہِ کِنۍ أکِس کٲشِر گرورس کٲفی زیادٕ نۄقصانُک سامنہٕ پیوٚو کرُن۔ تۄہہِ ووٚنوٕ مےٚ پٔتمہِ لٹہِ تہِ، بنگلہ دیش سرکار طرفہٕ آو 1 لچھ کھۄتہٕ زیادٕ تہِ ٹیکس ہُراونہٕ، ییٚمہِ کِنۍ پرٛٮ۪تھ کُنہِ ڈبس پٮ۪ٹھ 30 پٮ۪ٹھ 40 رۄپیہِ تامَتھ اثر پیوٚو۔ تُہۍ چھِو امریکن وٕچھان، یہِ چھُ ایکسٹرا آرڈنری لاٹ تۄہہِ بٕتھِ کَنٮ۪ن۔ اگر أسۍ امریکن أزِچ کتھ کرو، مارکیٹ حوالہٕ کہِ بٹوارِ دۄہ کیٛاہ امریکنُک مارکیٹ روٗد، 260 پٮ۪ٹھ 300، 320، 330۔ اگر أسۍ ایکسٹرا آرڈنری امریکن ڈبن ہٕنٛز کتھ کرو، 340، 360، کُنہِ کُنہِ جایہِ آو 370، 60 رۄپیہِ تامَتھ تہِ امریکن ڈبہٕ لاٹ کٕننہِ۔ مگر دوستو، 360، 370، 360 یُس امریکن ڈبہٕ اوس، سُہ اوس ایکسٹرا آرڈنری ہیٚرِ بۄن ہیوٗوٕے آسان۔ دوستو، یہِ چھُ تۄہہِ بٕتھِ کَنۍ امریکن پیٖٹۍ۔ اگر أسۍ امریکن پیٖٹۍ حوالہٕ آز سوپور فرٛوٗٹ منڈی ہٕنٛز کتھ کرو، آز تہِ آیہِ امریکن پیٖٹۍ سوپور فرٛوٗٹ منڈی منٛز 400، 450، 500، 550، 560، 600 رۄپیہِ تامَتھ آو ایکسٹرا آرڈنری